بسم اللہ۔ روٚٹُم دامان محکم رسولِ نازنیٖنس۔ روٚٹُم دامان محکم رسولِ نازنیٖنس۔ چھِ تٔمۍ سٕنٛز تاجدٲری، شاہ بیوٗٹھُم مدیٖنس۔ روٚٹُم دامان محکم رسولِ نازنیٖنس۔ برس طلایہِ نا یا رسول بوز فریاد۔ برس طلایہِ ناد یا رسول بوز فریاد۔ یا نبی آز کرُن مےٚ یاد، لگے نوٗرِ جبیٖنس۔ یا نبی آز کرُن مےٚ یاد، لگے نوٗرِ جبیٖنس۔ روٚٹُم دامان محکم رسولِ نازنیٖنس۔ چھِ تٔمۍ سٕنٛز تاجدٲری، شاہ بیوٗٹھُم مدیٖنس۔ غمو چھم نال وولمُت، بندری شر گولمُت۔ غمو چھم نال وولمُت، بندری شر گولمُت۔ یا رسولاس ژوٚلمُت، مےٚ چھُم امار سیٖنس۔ یا رسولاس ژوٚلمُت، مےٚ چھُم امار سیٖنس۔ روٚٹُم دامان محکم رسولِ نازنیٖنس۔ چھِ تٔمۍ سٕنٛز تاجدٲری، شاہ بیوٗٹھُم مدیٖنس۔ ییٚمِس آسکھ ژٕے شاہ، تٔمِس وَن کیٛاہ پرواہ۔ ییٚمِس آسکھ ژٕے شاہ، تٔمِس وَن کیٛاہ پرواہ۔ مہ تھاو تمبہٕ دُنیا اتھ دارنس کمیٖنس۔ مہ تھاو تمبہٕ دُنیا اتھ دارنس کمیٖنس۔ مےٚ روٚٹ دامان محکمٕے رسولِ نازنیٖنس۔ چھِ تٔمۍ سٕنٛز تاجدٲری، شاہ بیوٗٹھُم مدیٖنس۔ روٚٹُم دامان محکمٕے رسولِ نازنیٖنس۔ ییٚمِس دیُت نبیَن ہٮ۪س، تٔمۍ چوٚو وحدتُک مس۔ ییٚمِس دیُت نبیَن حٮ۪سٕے، تٔمۍ چوٚو وحدتُک مس۔ لٲے تٔمۍ تھپھ لالس، دم ہیٚتھ ووٚتھ سوٚدرس۔ لٲے تٔمۍ تھپھ لالس، دم ہیٚتھ ووٚتھ سوٚدرس۔ مےٚ روٚٹ دامان محکمٕے رسولِ نازنیٖنس۔ چھِ تٔمۍ سٕنٛز تاجدٲری، شاہ بیوٗٹھُم مدیٖنس۔ اوپور چھُے کران گتھ اتھ شمع رویس پتھ۔ اوپور چھُے کران گتھ اتھ شمع رویس پتھ۔ یا رسول چھم مےٚ چٲنۍ ستھ اندر رویے زمیٖنس۔ یا رسول چھم مےٚ چٲنۍ ستھ اندر رویے زمیٖنس۔ مےٚ روٚٹ دامان محکمٕے رسولِ نازنیٖنس۔ چھِ تٔمۍ سٕنٛز تاجدٲری، شاہ بیوٗٹھُم مدیٖنس۔ رحیم صٲب توٗرۍ لاران، اوٚشکنہِ خوٗن ہاران۔ رحیم صٲب توٗرۍ لاران، اوٚشکنہِ خوٗن ہاران۔ چھُ سازس تار چاران، ونان وِلزار نبیس۔ چھُ سازس تار چاران، ونان وِلزار نبیس۔ روٚٹُم دامان محکمٕے رسولِ نازنیٖنس۔ صلی اللہ علیہ وسلم۔ انتہٲیی اکھ جذبٲتی کیفیت، سٮ۪ٹھاہ منفرد انداز تُہُنٛد، اور اَکُے ساز اَمیُک استعمال، اَمِچ اکھ اکھ، سازُک اکھ اکھ سُر بالکل دِلس وسان، تہٕ اکھ اکھ لفظ بالکل سٮ۪ٹھاہ کلیئر نیران۔ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ اَسہِ چھِ کینٛہہ باقی فرٲیض تہِ آسان، تُہۍ تھٲیِو تشریٖف، چاے چھِ پھِرِتھ۔ اہن حظ جناب۔ ساز تہِ تھٲیِو ؤنِتھ، بہٕ کَرٕ یہِ۔ تُہۍ تھٲیِو سُہ شاہ ساز، یہِ ہٮ۪کُن۔ اَتھ چھُ چلو، شُکریہ۔ أسۍ واتناوو اخبارن ہٕنٛز سُرخی تہِ پننٮ۪ن ناظریٖنن تامتھ، مگر ہنا ٹھٔہرِتھ، گۄڈٕ رُکو أسۍ اَکہِ لۄکٹہِ وقفہٕ باپتھ۔ ناظریٖن، تُہۍ روٗزِو وٕچھان programme good morning J&K۔ Welcome back ناظرین، آپ دیکھ رہے ہیں پروگرام گڈ مارننگ J&K۔ ہمارے ساتھ آج کے پروگرام میں تشریف فرما اپنے منفرد انداز کے ساتھ نور محمد شاہ صاحب، جن کے فن کی ایک جھلک آپ نے دیکھی، ان سے بہت کچھ اور بھی سننے کی کوشش کریں گے۔ چند سرخیاں اخبارات سے اختصار کے ساتھ آپ تک پہنچاتے ہیں۔ انگریزی اخبار سے دو سرخیاں۔ Government decides to convene special assembly session to make GST law. اور اسی اخبار سے ایک سرخی ہے، Srinagar Gulmarg record coldest night as cold intensifies, snowfall likely today and tomorrow, weatherman. اور ایک اور مختصر سی خبر، Hajj Committee office to remain open today. جی، اور اس اخبار سے اہم خبریں آپ تک پہنچائی ابین صاحب نے۔ آپ کو یہ بھی بتا دیں کہ سرینگر جموں قومی شاہراہ پر آپ اگر جاننا چاہتے ہیں کہ آج کہاں سے کہاں کے لیے گاڑیاں چلیں گی، تو آپ کو بتا دیں کہ چھوٹی گاڑیوں کو دونوں اطراف سے چلنے کی اجازت دی جائے گی، تاہم مال بردار گاڑیوں کو، بڑی گاڑیوں کو صرف جموں سے سرینگر آنے کی اجازت ہوگی۔ دی مرر آف کشمیر اخبار میرے پاس ہے، اس سے قبل کہ اس اخبار کی دو سرخیاں ہم آپ تک پہنچائیں، آپ آپ کو بتا دیں کہ ڈی ڈی کشیر سے آج ٹیلی کاسٹ ہونے والے خاص خاص اخبار، خاص خاص پروگراموں کی جانکاری اگر آپ جاننا چاہتے ہیں، یہ جاننا چاہتے ہیں کہ کون سا پروگرام کب ٹیلی کاسٹ ہوگا، اس کے لیے دی مرر آف کشمیر اخبار کا پہلا صفحہ ضرور دیکھیے گا۔ پہلی سرخی، Gender ratio touches 909 in Jammu and Kashmir، اور دوسری سرخی اسی